الرجيم. بسم الله الرحمن الرحيم. السلام عليكم, dear students of class 7th. أسۍ پَرو آز ساینس۔ ٹاپِک چھُ اَسہِ سارٹِنگ مٹیٖریَلز اِنٹُو گرُپٕس۔ بَڑٕ ایٖزی تہٕ سِمپٕل ٹاپِک، تھوڑا کَرو انڈرسٹینڈ کَرنٕچ کوٗشِش۔ آز چھُ ڈیٹ 19 اپریل 2021۔ چھِ حظ؟ ٹاپِک چھُ اَسہِ سارٹِنگ مٹیٖریَلز اِنٹُو گرُپٕس۔ سارٹِنگ گوٚو گرُپِنگ کَرٕنۍ۔ مٹیٖریَل۔ سارٹِنگ گوٚو سارٹ کَرُن، الگ الگ کَرُن گرُپَن منٛز۔ یہِ ہٮ۪کو أسۍ ایٖزی ایگزامپلو سۭتۍ سَمجھ۔ یہِ ایگزامپل نِمو، یَتھ منٛز چھِ مُختٔلِف چیٖز۔ بہٕ وَنو تۄہہِ، تُہۍ کٔرِو سُہ یِم الگ الگ۔ تُہۍ ہیٚکِو یِم آرام سان الگ الگ کٔرِتھ، ییٚلہِ تۄہہِ یِم چیٖز پَتہ آسَن چھِ کیٛاہ۔ اگر أسۍ کَرو موبایل، موبایل تُلون، بیٚیہِ تُلو یِم ڈِسک، بیٚیہِ تُلون یِم وایَر وغیرہ، یِم گٔے اِلیکٹرٛانِک اِکوِپمٮ۪نٛٹٕس۔ یِمَن لیکھو أسۍ اِلیکٹرٛانِک اِکوِپمٮ۪نٛٹٕس، یِمَن لیکھو not electronic equipments. یِتھَے پٲٹھۍ یا اگر تہِ کَرو نہٕ کینٛہہ، تیٚلہِ ترٛاوو أسۍ یہِ لاک، یہِ پیش کش کیٛاہ تام چھُ، یہِ نہ پلاس ہیوٗ چھُ کیٛاہ تام یہِ۔ بیٚیہِ آسہِ بیٚیہِ کانٛہہ آیرَنُک اوبجَکٹ، یِم کَرُکھ الگ أسۍ۔ یِم حظ گٔے آیرَن، میڈ آف آیرَن، یِم باقی گٔے not made of iron. اَمہِ پَتہٕ مٔزیٖد وۄنۍ لیکھو کینٛہہ چیٖزَن ہُنٛد ناو تہِ کَرُکھ أسۍ اَتھ۔ پانٛژھ شےٚ چیٖز۔ اَکھ لیوٗکھ مےٚ کاپی، بیٚیہِ لیوٗکھ مےٚ پٮ۪ن، بیٚیہِ لیوٗکھ مےٚ ایگ، بیٚیہِ لیوٗکھ مےٚ پلانٹ، بیٚیہِ لیوٗکھ مےٚ کَو، بیٚیہِ لیوٗکھ مےٚ بیگ۔ کٔرِو سا الگ الگ۔ اَکھ بَچہٕ دَپہِ کاپی، پٮ۪ن تہٕ بیگ، یِم حظ چھِ اَسہِ تِم چیٖز یِم اَسہِ سکوٗلَس لَگان چھِ ضوٚرَتھ۔ گوٚو سکوٗلِنٛگ خٲطرٕ چھِ اَسہِ ضروٗری کاپی، پٮ۪ن تہٕ بیٚیہِ کیٛاہ سا گوٚو بیگ۔ یِم نان سکوٗلِنٛگ چھِ، یِم نہٕ اَسہِ سکوٗلَس پٮ۪ٹھ ضوٚرَتھ چھِ کینٛہہ، تِم کٕم چھِ اَتہِ روزان تیٚلہِ؟ ایگ، پلانٹ، کَو۔ یِم چھِ گوٚو بَنے زٕ گرُپ۔ کَتھ پٮ۪ٹھ؟ سکوٗلِنٛگ تہٕ نان سکوٗلِنٛگ۔ بیٛاکھ بَچہٕ، تٔمۍ کوٚر الگ پٲٹھۍ۔ تٔمۍ دوٚپ لِوِنٛگ۔ اَمہِ منٛز ژھانٛڈ بہٕ لِوِنٛگ۔ لِوِنٛگ کیٛاہ چھُ؟ پلانٹ اینڈ یِم کَو۔ تہٕ نان لِوِنٛگ کیٛاہ چھُ؟ Copy, pen, bag, egg. ٹھیٖک چھا؟ پٲنٛژمہِ شیٚیِمہِ بَچہٕ وَنہِ یِتھَے پٲٹھۍ۔ ٹھیٖک چھِ حظ؟ یِم تہِ بَنے اَسہِ گرُپ، یِم گٔے لِوِنٛگ تہٕ نان لِوِنٛگ۔ گوٚو یِژھ گرِ تہِ اَسہِ گرُپِنٛگ کٔر، گۄڈٕ چھِنہٕ اَسہِ نیُن گرُپ کَرنہٕ خٲطرٕ کانٛہہ کریکٹرسٹِکس، کریکٹرسٹِک چھُ نیُن اَسہِ یا کرایٹیٖریا، کانٛہہ کرایٹیٖریا یَتھ بُنیٲدِ پٮ۪ٹھ أسۍ ڈِوایڈ کَران چھِ أسۍ اوبجَکٹٕس۔ ٹھیٖک چھا؟ یہِ چھُ یاد تھاوُن۔ دُکاندارَس، أسۍ دُکانَس پٮ۪ٹھ گژھان چھِ أسۍ، کُنہِ تہِ دُکانَس پٮ۪ٹھ، تَتہِ چھِ آسان پرٛٮ۪تھ کانٛہہ چیٖز الگ الگ۔ اگر أسۍ صابَن منٛگو تَس، سوپ منٛگو تَس، سُہ آسہِ أکِس کھٔتِس منٛز، چاے آسہِ بیٚکہِ جایہِ، قلم آسَن بیٚکہِ جایہِ، یِتھَے پٲٹھۍ تیٖل آسہِ بیٚکہِ جایہِ، مرژٕوانٛگَن آسَن بیٚکہِ جایہِ، نوٗن آسہِ بیٚکہِ جایہِ۔ أمۍ چھِ آسان سٲری کٔرمٕتۍ sorting, sorting of these material into groups, into الگ الگ شَلفَن منٛز بیسڈ آن کرایٹیٖریا۔ ٹھیٖک چھِ حظ؟ پرٛٮ۪تھ کُنہِ چیٖزَس الگ الگ کریکٹر، یِمَن سپیسفِک کریکٹر چھُ، تِم چھِنہٕ کٔرمٕتۍ أکِس جایہِ سارٹ، تِم چھِ تھٲومٕتۍ أکِس جایہِ۔ یِمَن بیٚیہِ کانٛہہ کریکٹر چھُ، تِم چھِ تھٲومٕتۍ بیٚکہِ جایہِ۔ گَرِ تہِ چھِ أسۍ وٕچھان پنٛنِس گَرَس منٛز، پَلو تھاوان چھِ أسۍ أکِس کھٔتِس منٛز، بِستَر تھاوان چھِ أسۍ بیٚکِس کھٔتِس منٛز، یا بانہٕ تھاوان چھِ أسۍ بیٚکِس جایہِ، پَنٕنۍ کاپی قلم تھاوان چھِ أسۍ بیٚکِس جایہِ۔ گوٚو، یِم تہِ چیٖز أسۍ کِتاب قلم تھایہِ أکِس جایہِ، یِمَن چھُ اَکھ کرایٹیٖریا، یِمَن چھِ الگ کٲم۔ پَلوَن چھِ بیٛاکھ کٲم، تِم تھٲے أسۍ بیٚکِس جایہِ۔ بِستَرَس چھِ بیٛاکھ کٲم، یہِ تھوٚو اَسہِ بیٚکِس جایہِ۔ گوٚو، یَتھ چیٖزَس یہِ کریکٹر آسہِ، سُہ چھُ کَران أسۍ أکِس گرُپَس منٛز تھاوان، یَتھ چیٖزَس بیٛاکھ کریکٹر آسہِ، یہِ چھِ تھاوان أسۍ بیٚکِس گرُپَس منٛز۔ اوٚتام اوس اَسہِ سَمٕجھ، گرُپِنٛگ کِتھ پٲٹھۍ چھِ کَران أسۍ، بُنیاد کیٛاہ چھُ گرُپِنٛگ کَرنَس، ٹھیٖک چھُنہٕ حظ؟ اَمہِ پَتہٕ وٕچھو یِم اوبجَکٹ اَسہِ چھِ گَرِ، اوبجَکٹ، یِم وٕچھو، یِم کَمِکۍ چھِ بَنیمٕتۍ آسان، یِم کَمِکۍ مٹیٖریَلٕکۍ بَنیمٕتۍ چھِ آسان۔ فار ایٚگزامپٕل، أسۍ نِمو پلیٹ۔ پلیٹ کَمیُک آسان چھُ؟ یا چھُ آسان یہِ، کیٛاہ چھِ وَنان، پلاسٹِک، یا چھُ آسان یہِ گِلاس، یا چھُ آسان کاپر، ترٛامہٕ پلیٹ، یا چھُ آسان یہِ سٹیٖل۔ ٹھیٖک چھُنہٕ حظ؟ یہِ گوٚو اَسہِ اوبجَکٹ، یہِ گٔے مٹیٖریَل، ییٚمہِ سۭتۍ یہِ بَنان چھُ۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ پٮ۪ن۔ پٮ۪ن ہیٚکہِ ٲسِتھ پلاسٹِک، پٮ۪ن ہیٚکہِ ٲسِتھ میٹل، سٹیٖل آسہِ ہا، کیٛاہ آسہِ ہا، ترٛام آسہِ ہا، مِس آسہِ ہا۔ یِتھَے پٲٹھۍ نِمو أسۍ چِیَر۔ چِیَر ٲسِتھ پلاسٹِک چِیَر تہِ، یہِ ہیٚکہِ ٲسِتھ وُڈٕن چِیَرٕز تہِ، وُڈٕن تہِ، تہٕ یہِ ہیٚکہِ ٲسِتھ سٹیٖل تہِ، وغیرہ وغیرہ۔ ٹھیٖک چھُنہٕ حظ؟ یِم گٔے اَسہِ میٹیٖریَل، یِمو سۭتۍ چیٖز بَنان چھُ۔ یُس چیٖز بَنان آسہِ، تَتھ چھِ وَنان اوبجیکٹ أسۍ۔ تُہۍ ہیٚکِو بیٚیَن چیٖزَن گَرِ وٕچھِتھ، یِم کَمیُک کَمیُک ہیٚکہِ بٔنِتھ۔ فار ایٚگزامپٕل، اَسہِ چھُ چَمچہٕ۔ گَرِ وٕچھِو تُہۍ چَمچہٕ۔ تُہۍ وٕچھِو، یہِ گوٚو چَمچہٕ، یہِ گوٚو اوبجیکٹ۔ ٹھیٖک چھِ حظ؟ یہِ کَمیُک بَنیومُت چھُ؟ سُہ گوٚو میٹیٖریَل۔ یہِ ہیٚکہِ بٔنِتھ پلاسٹِکُک تہِ، یہِ ہیٚکہِ ٲسِتھ سٹیٖل تہِ، یہِ ہیٚکہِ ٲسِتھ بیٚیہِ کینٛہہ تہِ۔ ٹھیٖک چھِ حظ؟ یا نِیِو تُہۍ گَرِ ڈولہٕ۔ بیٹا، ڈولہٕ چھِنہ ڈولہٕ، یَتھ حظ دۄد تھاوان چھِ منٛز۔ یہِ کَمیُک ہیٚکہِ ٲسِتھ؟ یہِ ہیٚکہِ ٲسِتھ کترِ ہُنٛد تہِ، گوٚو کلے۔ یہِ ہیٚکہِ ٲسِتھ سٹیٖل تہِ، یہِ ہیٚکہِ ٲسِتھ سِرمِکس تہِ، یِتھ پٲٹھۍ تِم چاینیٖز پیالہٕ ٲسۍ آسان اَسہِ، تِتھَے پٲٹھۍ ہیٚکہِ یہِ تہِ ٲسِتھ۔ گوٚو ییٚمِکۍ یِم چیٖز بَنَن، تَتھ چھِ وَنان أسۍ میٹیٖریَل۔ یُس چیٖز بَنہِ، اَتھ چھِ وَنان أسۍ اوبجیکٹ۔ گٔے نا یہِ کَتھ کلیئر؟ بیٚیہِ واپَس، فار ایٚگزامپٕل، یِم اَسہِ میٹیٖریَل چھُ، اَکھ میٹیٖریَل چھُ اَسہِ وُڈ۔ ٹھیٖک چھُنہٕ حظ؟ وُڈُک کیٛاہ ہٮ۪کو أسۍ بَنٲیِتھ؟ چِیَر ہٮ۪کو أسۍ بَنٲیِتھ، ٹیبٕل تہِ ہٮ۪کو أسۍ بَنٲیِتھ، اَلہٕ بٲنۍ تہِ ہٮ۪کو أسۍ بَنٲیِتھ، ویٖل تہِ ہٮ۪کو أسۍ بَنٲیِتھ، ریڈُک ویٖل وغیرہ۔ تہٕ بیٚیہِ تہِ ہٮ۪کو أسۍ کینٛہہ چیٖز۔ گَرِ ہٮ۪کو أسۍ لٔکرِ سٹینڈ تہِ بَنٲیِتھ۔ یَتھ پٮ۪ٹھ بوٗٹھ ووٗٹھ وغیرہ تھاوان چھِ، ٹھیٖک چھُنہٕ حظ؟ پلاسٹِک کیٛاہ چھُ؟ میٹیٖریَل۔ اَمہِ پٮ۪ٹھ کیٛاہ اوبجیکٹ ہیٚکہِ اَسہِ بٔنِتھ؟ ؤنِو سا۔ اَمیُک ہیٚکہِ چِیَر تہِ بَنٲیِتھ، ٹیبٕل تہِ بَنٲیِتھ، بعضے اَلہٕ بٲنۍ تہِ بٔنِتھ، پٮ۪ن، وٕچھِو گَرِ کیٛاہ بَنہِ بیٚیہِ پلاسٹِکُک؟ شاباش، فین چھُ بَنان، ٹھیٖک چھُنہٕ حظ؟ بیٚیہِ چھِ بَنان ڈایر وغیرہ۔ پلاسٹِک سۭتۍ چھِ بَنان واریاہ چیٖز، ٹھیٖک چھِ حظ؟ یِتھَے پٲٹھۍ نِمو أسۍ لیدر۔ لیدر چھُ وٕنکیٚنَس میٹیٖریَل۔ اَمہِ پٮ۪ٹھ کیٛاہ اوبجیکٹ بَنان چھُ؟ اَکھ بَنان چھُ گۄڈٕنیتھٕے شوٗ، بوٗٹھ، بیٚیہِ چھِ بَنان بیگ، بیٚیہِ چھِ بَنان کلاتھ، پَلو، بیٚیہِ چھِ بَنان بیلٹ وغیرہ وغیرہ۔ یِم چیٖز بَنے، یِم گٔے اوبجیکٹس۔ یِم پٮ۪ٹھ یِم بَنے، یِم گٔے میٹیٖریَل۔ ییٚلہِ تہِ أسۍ کلاسِفِکیشن کران چھُ، أسۍ چھُ وٕچھان میٹیٖریَل کیٛاہ چھُ، ٹھیٖک ہے؟ کہِ مثال کے طور پر أسۍ کرو یِم الگ الگ۔ بیلٹ کَمیُک بَنہِ؟ یہِ ہٮ۪کون أسۍ لیدرَس منٛز ترٛٲیِتھ، ٹھیٖک چھِ حظ؟ پٮ۪ن، یہِ ہٮ۪کو أسۍ پلاسٹِکٕے بٔنِتھ۔ یِتھَے پٲٹھۍ وٕچھو أسۍ اَلہٕ بٲنۍ، یہِ بَنہِ وُڈٕچ۔ کانٛہہ چیٖز ہیٚکہِ دۄنوَیَن ہُنٛد ٲسِتھ یا ترٛٮ۪ن ہُنٛد تہِ ٲسِتھ، مگر اَسہِ چھُ وٕچھُن میٹیٖریَل پٮ۪ٹھ کُس کُس اوبجیکٹ چھُ بَنان۔ کلاسِفِکیشن کٔرِتھ چھُ دوٚیِم کَتھ یہِ اِمپاٹنٹ، اَسہِ چھُ کَرُن آیڈٮ۪نٹِفاے میٹیٖریَل تہٕ بیٚیہِ اوبجیکٹ تہِ۔ یہِ ہٮ۪کو ایٚگزرسایز أسۍ گَرِ تہِ کٔرِتھ۔ ٹھیٖک چھا؟ گوٚبرِ، یہِ کٔرۍزیو پانہٕ تہِ گَرِ ایٚگزرسایز۔ کانٛہہ تہِ میٹیٖریَل وٕچھزیو، یہِ وٕچھزیو، اَتھ پٮ۪ٹھ کُس کُس اوبجیکٹ چھُ بَنیومُت۔ پَگاہ پَرو اَمہِ جایہِ برٛونٛہہ کُن۔ ٹھیٖک چھا؟ یہِ گژھِ رِپیٖٹِڈلی ویٖڈیو وٕچھُن تہٕ تَمہِ سۭتۍ چھِ یِوان سَمٕجھ۔ پَگاہ پَرو أسۍ اَمہِ جایہِ برٛونٛہہ کُن۔